السلام عليكم ورحمة الله وبركاته. میون ناو چھو منزا بچس پارا سور می جماعت اسماز. آس ہاو بتے پنے کشمیری کلچر کے اہم چیز. یچ ونا تش یچ ونا نو اس چھے یومن دون چیزت ہون استعمال کارا پنے خاندرن منز بد کھن برو تو بد کھن پرد ات پٹرانی خدر یچ ونا ترون اس چھے یومک استعمال کارا پنے خاندرن منز بد کھن خدر یتمس چھے چور نفر اکھٹے بہت بد کھما یچ ونا تمک نور اس چھے یومک استعمال کارا پنے خاندرن منز یارن خدر یچ ونا کانگر اس چھے یتمس چننار تھاما اس چھے اس اس چھے یومک استعمال کارا وندس منز پنن پان گرم تھانے خاطر یچ ونا شپ اس چھے یومک استعمال کارا تمل صاف کرنے خاطر یچ ونا تمل چھٹن اجی میں یس میں یہ پوشاک چھ لگت اچھ ونا فین اس چھے یومک استعمال کارا وندس منز تر سے بچنے خاطر تہن سٹھا شکریہ میون یہ ویڈیو وچنے خاطر مجھے امید کہ تہ آسو میون یہ ویڈیو پسند آمت بہو خدا سوال